تلے لگے ونت اتن دی چائے دامہ اکھ مے ہے لج بوچھ مے نائے کھو صبح پٹھ کہین تلے ات کرک چائے دامہ اکھ بہ چمہا پھیرا سا بیٹھے ہسا چو کھنڈے مکلی اومت ہائی ہے ادو اج پٹھ ونجا بہ گچھا دکانس پٹھ بہ توڑ اوسس اج پٹھ ونجا بانہا اوڑے ول کیہ چھن پرواے ول بہ گس تیل پانے توڑ دکانس پٹھ روک چھ ایتی تہ بہ دراوس تُہۍ ژٕ وَن تہٕ مےٚ یہِ فیروز احمد کوٚتُے گوٚو کوٚتُے سوٗزتھن ژےٚ یہِ صُبحٲے پگہٲے مِمی جی سُہ حظ گوٚو کھنٛڈ اَننہِ تٔمۍ ہسا دوٚپہو مےٚ دِ چاے کٔرِتھ ییٚتہِ اوس نہٕ کھنٛڈے پتہٕ دوٚپُن بنٛد پانے کھنٛڈ دوٚپ مےٚ ژےٚ کُس لوٗٹھ کوٚرُتھ یتھ گرس اسہِ نے اوس ترٛین رٮ۪تن یہِ کھنٛڈ بُہرۍ مۄکلان ژےٚ حظ کوٚرُتھ دۄن دۄہن منٛز مۄکلووُتھ ژےٚ یہِ کھنٛڈ ژٕ چھکھ نے منٛدچھن تہِ یہِ کیٛاہ ژےٚ مٲلۍ سُنٛد چھُیے ییٚتہِ ژےٚ چھُے مزٕ لگان کھنٛڈ مۄکلاونس ژےٚ کیٛاہ ہے کوٚرُتھ یتھ گرس مِمی جی ییٚتہِ ہسا اوس کمٕے کھنٛڈ بہٕ کیٛاہ گرٕ نِماوا بہٕ کیٛاہ ژوٗر چھسا تَوے سوٗزُم پتہٕ کھنٛڈ اننہِ ہاے میانہِ خۄدایا بہٕ چھُس دپان کیٛاہ گٔیاو تتھ دۄہس ییٚمہِ دۄہ ژٕ یتھ گرس منٛز آیکھ مانیاوُم نہٕ أمِس گنس أمۍ گنہٕ کھٔرۍ مونا میون کۄس شِکس لٔدی نیاے یتھ گرس منٛز تہٕ أمِس فیروز صٲبس سۭتۍ کرٕہا بہٕ سخ زنان ژٕ ہاے وٕچھ ہا مگر مےٚ ٲس سۄ پاے ژٕ شِکس لٔدی نِیکھ یور ینہٕ پٮ۪ٹھٕے ژٕ یور آیکھ تنہٕ پٮ۪ٹھٕے وۄژھ اسہِ خٲلی لڑایہِ مےٚ نے روٗد تنہٕ پٮ۪ٹھ کانٛہہ ویلوٕے بوٗزتھا مگر سورُے گوٚو چانہِ یور یِنہٕ سۭتۍ ژےٚ تُلُتھ مےٚ ٹٮ۪نشن بہٕ چھس دپان بہٕ نِمہٕ ہا ژٕ قتل کٔرِتھ بوٗزتھا مِمی جی اپُز ونن ہسا چھُ واریاہ گۄناہ اتھ پٮ۪ٹھ رٹوٕ خۄداے تُہۍ چھُو بیٚیہِ آسان میٲنِس بارس منٛز واریاہ اپُز ونان یہِ چھُ تیوٗتاہ گۄناہ خۄداے رٹہِ وتھ پٮ۪ٹھ دوٚپ مےٚ ساجا کُمٕے کتھٕ چھکھ ژٕ کران ژےٚ چھُے دٮ۪ماغ ٹھیٖک ژےٚ کیٛاہ لٲگِتھ یہِ ادلہِ بدل ونُن أسۍ سٔے وُنۍ شُر چھُ کیٛاہ کرِ ہیٚس خانٛدر وُنے کٔژ تام دۄہے گٔیا ییٚمِس فیروز احمدس خانٛدر کٔرمٕتِس وۄنۍ کُس چار چھُ أمِس کورِ کرنس خانٛدر أمۍ ما گوٚوُے کیٛاہ مےٚ نہ چھُنہٕ تران فِکرِ ژےٚ کُم اِرادٕ چھُے دوٚپ مےٚ گنہٕ کر اتٮ۪ن ژھۄپہٕ مےٚ کھسی وُنۍ شرارت ژےٚ وونُے مےٚ أمِس چھُ مےٚ خانٛدر کرُن سُہ کرٕ بہٕ أمِس خانٛدر ییٚتہِ پھٔٹتن کلہٕ مےٚ چھا مونمُت وُنیُک تام تُہُنٛد وَنان وٕنکٮ۪ن اس لیے یہِ مےٚ وۄنۍ خۄش گژھِ تہِ کرٕ بہٕ پانے بوٗزتھا بہٕ کرٕ مٔنٛزِم یٲرِس سۭتۍ تہِ پانے کتھ أمِس کرٕ بہٕ خانٛدر بیٚیہِ وٕچھکھ ژٕ أمیٖر کۭتیاہ آسن تِم تۄہہِ تُلوٕ أمِس ٹٮ۪نشن بِچارِ نے کرن کُم کتھٕ چھکھ ژٕ یہِ ژےٚ چھُے نہ میون ہٲب تہٕ رژھ تہِ ہے گوٚوُے کیٛاہ ژےٚ کیٛاہ کرکھ ژٕ أمِس خانٛدر ہے وُنہِ شُر چھُ نے یے پران ٲس بِچار دِس پرنہٕ ما تُلس بِچارِ ٹٮ۪نشن أمِس کیٛاہ وونا کٲنٛسہِ کینٛہہ ژےٚ چھے زیادٕ شرارت کھسان دوٚپ مےٚ ژےٚ چھُے پتہٕ تگان یہِ ونُن أمِس نۄش کُن وُزِ ہا سۄ چھُ دۄہس آسان ونان ہُہ زام چھےٚ مٔنٛدرٕ کٔنۍ بِہِتھ سۄ چھنہٕ کٲم اکھ کران کیٛاہ چھُکھ ژٕ وٕنکٮ۪ن ونان ژےٚ چھُے یا کُنِچ پاے سۄ چھِ آسان تٔمِس ونان بِچارِ دان چھُس ژٕ کیازِ نہٕ کانٛہہ کٲم کران سٲرٕے کٲم چھکھ مےٚ پٮ۪ٹھ پاوان سۄ نوش کمہِ خٲطرٕ ٲس تیٚلہِ اسہِ أنمٕژ نے لوگتھ ژےٚ یہِ بیٚیہِ یہِ اپُز ونُن نے ژٕ زن ونکھ خبر کیٛاہ مگر یہِ نوشنایہِ کرِ یِژھ حرکت مےٚ حظ چھُ تٔمِس پٮ۪ٹھ پوٗرٕ بروس پننہِ کھۄتہٕ زیادٕ بوٗزتھا مہ لاگی اپُز ونُن نیر زانٛہہ مونُتھ نہٕ میون وۄنۍ یہِ ژے خۄش گژھی تہِ کر کٔرتھن یہِ کوٗر تہِ پانس ہِشی یہِ چھا کٲنٛسہِ ہُنٛد مانان وۄنۍ مانکھ ژٕ یہِ خۄش گژھی تی کر بہٕ ونے نہٕ کِہینۍ تُل تُل دِژٕ مےٚ وۄنۍ معٲفی چاہوے بہٕ أمِس کورِ کۭتِس بٔڑِس أمیٖرس سۭتۍ کرٕ بہٕ خانٛدر بوٗزتھا اکہِ لٹہِ مانیاوُم تُہُنٛد تۄہہِ مٲلۍ پتھرن ہُنٛد کُس کٲنٛسہِ شِکس لٔدِنۍ أنۍہُن یتھ گرس منٛز تٔمۍ تُل پھۄکہٕ گانٛد یتھ گرس بوٗزتھا یہِ مےٚ وۄنۍ خۄش گژھِ پانے بہٕ کرٕ تی أمِس کورِ کرٕ بہٕ پانے خانٛدر پتہٕ وُزِ ژٕ تِم کِتھ آسن